انا ترٲوِتھ سٔنِتھ خٲکی وجوٗدس، ندامت رٹھ، سکوٗنٕچ پرٛاو سیٖری، مگر گۄڈٕ بندگی باپتھ دَیَس منٛگ۔ فقیٖری، بس فقیٖری، بس فقیٖری۔ تہٕ غزلہِ ہٕنٛدۍ یہِ چھِ شیٖن۔ بنگلہٕ چونُے چٲنۍ وَتھ چمکاوِ شیٖن۔ بنگلہٕ چونُے چٲنۍ وَتھ چمکاوِ شیٖن، ٲخرس ما پٲر میٲنی پاوِ شیٖن۔ بنگلہٕ چونُے چٲنۍ وَتھ چمکاوِ شیٖن، ٲخرس ما پٲر میٲنی پاوِ شیٖن۔ شعر چھُ کہِ موقعہٕ شُر بننس چھُ أزۍ کر شیٖنہٕ جنگ۔ موقعہٕ شُر بننس چھُ أزۍ کر شیٖنہٕ جنگ۔ سونٛتھ یتھ پھیری پگاہ ییٚلہِ راوِ شیٖن۔ سونٛتھ یتھ پھیری پگاہ ییٚلہِ راوِ شیٖن۔ کۭتِہن تعبیٖر روٚس خوابن زُوا۔ کۭتِہن تعبیٖر روٚس خوابن زُوا۔ رٲسہٕ رٲسَے پانسٕے نِش ژھاوِ شیٖن۔ رٲسہٕ رٲسَے پانسٕے نِش ژھاوِ شیٖن۔ آنگنس چھکہِ پرٛٮ۪تھ أکِس رحمت ہِشی۔ آنگنس چھکہِ پرٛٮ۪تھ أکِس رحمت ہِشی۔ کٲنٛسہِ نا بستی اندر مٔشراوِ شیٖن۔ کٲنٛسہِ نا بستی اندر مٔشراوِ شیٖن۔ وۄشلہِ ڈیٖشِتھ نارِ عرضے کاش ما۔ شعر چھُ عرض۔ وۄشلہِ ڈیٖشِتھ نارِ عرضے کاش مر، دۄدوَنٕکۍ سٲری تٮ۪نٛگل نٮ۪نٛگلاوِ شیٖن۔ دۄدوَنٕکۍ سٲری تٮ۪نٛگل۔ وۄشلہِ ڈیٖشِتھ نارِ عرضے کاش مر، دۄدوَنٕکۍ سٲری تٮ۪نٛگل نٮ۪نٛگلاوِ شیٖن۔ شوقہٕ وَنتم، اکھ نوزُک شعر۔ شوقہٕ وَنتم وعدٕ پرسُک سمکھنُک۔ شوقہٕ وَنتم وعدٕ پرسُک سمکھنُک۔ دٲر مُژرِتھ یاد ما تس پاوِ شیٖن۔ دٲر مُژرِتھ یاد ما تس پاوِ شیٖن۔ وقتِ رۄخصت سونتہٕ سُریَس ڈیٖشتھٕے۔ وقتِ رۄخصت سونتہٕ سُریَس ڈیٖشتھٕے۔ زندگی چھنہٕ پوشہٕ وٕنۍ یی باوِ شیٖن۔ زندگی چھنہٕ پوشہٕ وٕنۍ یی باوِ شیٖن۔ خٲبۍ شیدا از سٮ۪ٹھاہ یٔژ کٲلۍ آو۔ خٲبۍ شیدا از سٮ۪ٹھاہ یٔژ کٲلۍ آو۔ زانہِ داے کمہِ آیہِ بیٚیہِ آزماوِ شیٖن۔ زانہِ داے بیٚیہِ کمہِ آیہِ بیٚیہِ آزماوِ شیٖن۔ بنگلہٕ چونُے چٲنۍ وَتھ چمکاوِ شیٖن۔ ٲخرس ما پٲر میٲنی پاوِ شیٖن۔ تہٕ بیٚیہِ اگر اجازت آسہِ تہٕ مزاحیہ۔ ارشاد، ارشاد۔ ڈاکٹر صٲب، پٔرِو، پٔرِو۔ ییٚمیُک ردیٖف چھُ عجیٖب اکھ، بہٕ چھُس ردیٖفن سۭتۍ گِنٛدان تہٕ مےٚ اَتھ پٮ۪ٹھ چھُس بہٕ معذرت کہِ اگر ردیٖفن مُتعلق تۄہہِ کینٛہہ یہِ آسہِ تہٕ تَتھ چھُس بہٕ معذرت خواہ۔ ییٚمیُک ردیٖف چھُ بم چِکہٕ بم۔ یہِ کِتھ کٲٹھۍ چھُ مےٚ ورتومُت کہِ بہٕ کرٕ عرض۔ مردس ییٚمہِ وِزِ دِکھ تُلہِ میڈم بم چِکہٕ بم۔ بم چِکہٕ بم۔ مردس ییٚمہِ وِزِ دِکھ تُلہِ میڈم بم چِکہٕ بم، بٲتھ گٮ۪وُن گژھِ تررم پم پم بم چِکہٕ بم۔ کیا کہنے۔ مردس ییٚمہِ وِزِ دِکھ تُلہِ میڈم بم چِکہٕ بم، بٲتھ گٮ۪وُن گژھِ تررم پم پم بم چِکہٕ بم۔ شعر چھُ، اکھ کوٚڑ حاجت بیٚیہِ ژھیوٚن 4000 ہُنٛد بوٗٹھ۔ اکھ کوٚڑ حاجت بیٚیہِ ژھیوٚن 4000 ہُنٛد۔ اکھ کوٚڑ حاجت بیٚیہِ ژھیوٚن 4000 ہُنٛد بوٗٹھ، تٔمۍ حض پونٛسَے کھے کوٚرنکھ ام بم چِکہٕ بم۔ اکھ کوٚڑ حاجت بیٚیہِ ژھیوٚن 4000 ہُنٛد بوٗٹھ، تٔمۍ حض پونٛسَے کھے کوٚرنکھ ام بم چِکہٕ بم۔ شُرۍ ووٚن پاپس، شُرۍ ووٚن پاپس، بہٕ تہِ ہٮ۪کہٕ نیٖٹس سیٖٹ کٔڑِتھ۔ شُرۍ ووٚن پاپس؟ شُرۍ ووٚن پاپس، بہٕ تہِ ہٮ۪کہٕ نیٖٹس سیٖٹ کٔڑِتھ۔ ٹیوٗشن یوٚت پرناوٮ۪م میڈم بم چِکہٕ بم۔ ٹیوٗشن یوٚت پرناوٮ۪م میڈم بم چِکہٕ بم۔ مٲلِس زٔٹ تامتھ مو ٲسِن لاگٕنۍ کِژھ۔ مٲلِس زٔٹ۔ مٲلِس زٔٹ تامتھ مو ٲسِن لاگٕنۍ کِژھ۔ نیٚچوِس گرِ گژھِ آسُن ٹم ٹم بم چِکہٕ بم۔ کیٛاہ کیٛاہ؟ نیٚچوِس گرِ گژھِ آسُن ٹم ٹم بم چِکہٕ بم، ٹر ییٚلہِ وننُے چھُس، ؤنۍتن مقدارس منٛز۔ بے شک۔ ٹر ییٚلہِ وننُے چھُس، ؤنۍتن مقدارس منٛز۔ سُے چھُ گِراوان ہایڈروجن بم۔ سُے چھُ گِراوان ہایڈروجن بم۔ پھر سے پڑھیے۔ دوٚپنس، ٹر ییٚلہِ وننُے چھُس، ؤنۍتن مقدارس منٛز۔ سُے چھُ گِراوان ہایڈروجن بم، بم چِکہٕ بم۔ شعر چھُ کہِ ڈلچی ہٲری کتھ کرِ، کستوٗرٮ۪ن مے کھوژ۔ ڈلچی ہٲری کتھ کرِ، کستوٗرٮ۪ن مے کھوژ۔ بُلواڑُک چھُس طوطہٕ مہ بر غم، بم چِکہٕ بم۔ بُلواڑُک چھُس طوطہٕ مہ بر غم۔ بم چِکہٕ، کیا کہنے۔ بم چِکہٕ بم، شعر چھُ۔ ڈلچی ہٲری کتھ کرِ، کستوٗرٮ۪ن مے کھوژ۔ ڈلچی ہٲری کتھ کرِ، کستوٗرٮ۪ن مے کھوژ۔ بُلواڑُک چھُس طوطہٕ مہ بر غم، بم چِکہٕ بم۔ تٔمۍ سٕے مردس مردِ قلندر شوٗبہِ ونُن۔ تٔمۍ سٕے مردس، تٔمۍ سٕے مردس مردِ قلندر شوٗبہِ ونُن، ییٚمۍ سٕے خۄش تگہِ تھاوٕنۍ بیگم۔ ییٚمۍ سٕے خۄش تگہِ تھاوٕنۍ بیگم۔ ٲخری شعر کہِ ادبی محفل شال ایوارڈ تہٕ شابٲشی۔ ادبی محفل شال ایوارڈ تہٕ شابٲشی، سورُے شیدا باسان تِگڑم بم۔ سورُے شیدا باسان تِگڑم، بم چِکہٕ بم۔ مردس ییٚمہِ وِزِ دِکھ تُلہِ میڈم، بم چِکہٕ بم۔ بٲتھ گٮ۪وُن گژھِ ترڑم، پم پم، بم چِکہٕ بم۔ شُکریہ۔ کیا کہنے، سلامت رہیے۔